أزکِس ویٖڈیوَس منٛز کَرو أسۍ تۄہہِ سۭتۍ سپیشَل ٹماٹر ژیٚٹنہِ ہِنٛز ریسِپی شِیَر، یُس زَن أسۍ بٲتلہِ منٛز بٔرِتھ تھاوو تہٕ ہفتہٕ کھۄتہٕ زیادٕ ٹایمَس ہٮ۪کو استعمال کٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز سپیشَل ٹماٹر ژیٚٹِنۍ بَناوٕنۍ۔ اَمہِ باپتھ لٲج مےٚ تایہِ منٛز آبہٕ ہن تہٕ اَتھ منٛز ترٛاوٕ بہٕ یِم ٹماٹر، یِم چھِ مےٚ اَتھ منٛز بویِل کَرٕنۍ۔ اَتٮ۪ن ہٮ۪کو أسۍ ٹماٹرَن سۭتۍ ثوبوٗت وۄزلہِ مرژٕوانٛگَن زٕ ترٛےٚ تہِ ترٛٲوِتھ تہٕ تِم تہِ گژھن یِمَن ٹماٹرَن سۭتۍ بویِل۔ وۄنۍ گوٚو، مےٚ کیٛازِ ترٛٲے نہٕ، تہِ وَنہٕ بہٕ تۄہہِ برٛونٛہہ کُن۔ فی الحال تھوٚو مےٚ تاوِ ٹھان دِتھ تہٕ یَپٲرۍ کِنۍ کَرٕ بہٕ أدرَک تیار۔ أدرَک چھِ مےٚ واریاہ زٲوِج زٲوِج چاپ کَرٕنۍ۔ اگر رُہَن آسہِ ہا، ثوبوٗت رُہَن، تہٕ رُہَن تہِ اوس مےٚ ییٚتٮ۪تھ استعمال کَرُن، زٲوِل زٲوِل چاپ کٔرِتھ۔ برٛونٛہہ کُن کَرٕ بہٕ تۄہہِ سۭتۍ ریسِپی مُتعلِق تہِ اِن ڈِٹیل کَتھ۔ وۄنۍ گوٚو، ییٚتٮ۪تھ چھِ مےٚ گیپ نیران، بہٕ دِمہٕ تۄہہِ کینٛہہ نُسخہٕ۔ اَکھ سوال چھُ آمُت زِ مٔمی چھَنہٕ نیٚنٛدرٕے یِوان۔ نیٚنٛدٕر نہ یِنَس چھِ واریاہ وجوٗہات آسان۔ نیٚنٛدٕر نہ یِنہٕ سۭتۍ چھِ اِنسانَس واریاہ تکلیٖف واتان۔ اس لیے چھِ کینٛہہ لُکھ نیٚنٛدٕر یِنہٕ موٗجوٗب نیٚنٛدرِ دوا کھٮ۪وان۔ اَتھ نیٚنٛدرِ دواہَس چھِ سایڈ اِفیکٹ۔ وۄنۍ گوٚو، ڈاکٹر صٲب چھِ احتیٲطی طور یہِ دوا پیشَنٹَس دِوان، تاکہِ تٔمِس یی آرام تہٕ باقٕے پرٛابلِمو نِش ہیٚکہِ سُہ بٔچِتھ۔ نیٚنٛدٕر نہ یِنہٕ سۭتۍ چھِ بٕلڈ پریشر تہِ ہاے ہٮ۪کان گٔژھِتھ، اس لیے پَزِ نہٕ لایٹلی نیُن یہِ تکلیٖف کینٛہہ۔ وۄنۍ ییٚمِس نہٕ نیٚنٛدٕر آسہِ یِوان، تٔمِس باپتھ وَنہٕ بہٕ اَکھ آسان نُسخہٕ۔ تُہُنٛد گژھِ شامَن شۄنٛگنہٕ برٛونٛہہ 11 پھلٮ۪ن مرژَن ہُنٛد قہوٕ بَناوُن تہٕ سُہ گژھِ چیوٚن۔ قہوٕ بَناونُک مطلب گوٚو، 11 پھٔلۍ مرٕژ چھِ واریاہ بویِل کَرٕنۍ۔ وۄنۍ اگر تۄہہِ مرٕژ پیٖسِتھ تہِ آسہِ تھوٚومُت، سُہ گوٚو زیادَے اَصٕل۔ پیٖسِتھ مرٕژ تہِ ہیٚکِو تُہۍ بویِل کٔرِتھ تہٕ تَتھ نیرِ جلدی پَہَن شیٖر۔ یِم 11 پھٔلۍ مرٕژ چھِ أڑِس کَپَس آبَس منٛز خوٗب بویِل کَرُن۔ تَتھ أڑِس گژھِ پَتہٕ نٮ۪صفَے روزُن۔ سُے ترٛیشہِ دام ہن چھُ تۄہہِ شۄنٛگنہٕ برٛونٛہہ اوٚڑ گھنٹہٕ کھنٛڈ چیوٚن۔ آزمٲیتو یہِ نُسخہٕ تہٕ اِنشاء اللہ رحمان دِیو اللہ تعالیٰ آرام تہٕ سکوٗن۔ وۄنۍ گوٚو، دُنیٲیی پریشٲنی گژھن نہٕ ہیٚنۍ کِہیٖنۍ، سورُے معاملہٕ گژھِ خۄداوندِ کریٖمَس پُشراوُن۔ شُرٮ۪ن ہُنٛد، گَرُک، ہُمیُک، ییٚمیُک، کٕہٕنۍ ٹٮ۪نشَن گژھِ نہٕ ہیوٚن۔ اللہ تعالیٰ ہَس چھُ دُنیاہُک کار پَکناوُن، سُہ چھُ پانَے تار دِوان۔ أدرَک مۄکلٲے مےٚ چاپ کٔرِتھ تہٕ ییٖتِس کالَس آیہِ یَپٲرۍ رُوانٛگَن تہِ سِونہٕ۔ وۄنۍ تُلَکھ بہٕ یِم رُوانٛگَن یَتھ چھانہِ منٛز۔ ٹماٹر چھِ اَصٕل پٲٹھۍ بویِل گٔمٕتۍ تہٕ یِمَن چھُ دٮ۪ل گوٚمُت لوٗز۔ وۄنۍ تُلہٕ بہٕ یِمَن یہِ دٮ۪ل تھوٚد۔ بہٕ کَرٕ یہِ کامہِ ہن تہٕ سۭتی کَرٕ تۄہہِ سۭتۍ مٔزیٖد تہِ کینٛہہ کَتھٕ شِیَر۔ بٔزنہِ باپَتھ چھُ مےٚ واریاہو وِورو نُسخہٕ موٚنٛگمُت۔ بٔزِنۍ تہٕ اَنوانٹِڈ ہیَر گرٛوتھ ختم کَرنہٕ باپَتھ چھِ مےٚ اَکھ ویٖڈیو تۄہہِ سۭتۍ شِیَر کٔرمٕژ۔ وۄنۍ گوٚو، یِمو نہٕ سُہ وٕچھمٕژ آسہِ، تِم ہٮ۪کَن وٕچھِتھ۔ سُہ چھُ یوٗٹیوٗبَس پٮ۪ٹھ تہِ مےٚ اَپلوڈ کٔرمٕژ تہٕ فیس بُک پیجَس پٮ۪ٹھ۔ وۄنۍ چھُ کینٛہَن ماجَن بیٚنٮ۪ن کورٮ۪ن تجرُبہٕ آسان کَمٕے پَہَن تہٕ تِمَن چھَنہٕ ویٖڈیو تَگان ژھانٛڈٕنۍ، تِم ہٮ۪کَن کٲنٛسہِ ہُنٛد ہیٚلٕپ تہِ نِتھ۔ وۄنۍ گوٚو، بہٕ تھاوٕ سٹیٹس آزٕ سُے ویٖڈیو فیس بُک پیجَس۔ یِمَن تہِ ہیَر گرٛوتھ آسہِ گژھان یا بٔزِنۍ آسہِ، تَمہِ علاوٕ ہیٚکہِ کانٛہہ تہِ سُہ کرٛیٖم استعمال کٔرِتھ۔ وۄنۍ گوٚو، اگر بُنیٲدی أنٛدرٕ اِنسانَس کینٛہہ دود آسہِ، تَمہِ وجہ سۭتۍ آسہِ بٔزِنۍ، یعنی کہِ میادَس آسہِ دود یا بَچہٕ دانہِ ہٕنٛز کانٛہہ پرٛابلِم آسہِ لیڈیٖزَن منٛز تہٕ تَمہِ وجہ سۭتۍ آسہِ تِمَن بٔزِنۍ، تیٚلہِ ہیٚکہِ نہٕ تِمَن 100% بٔزِنۍ اَمہِ کرٛیٖمہِ سۭتۍ ٹھیٖک گٔژھِتھ کینٛہہ، تِکیٛازِ یوٚتام نہٕ تِمَن أنٛدرِم تکلیٖف ٹھیٖک گژھِ، اَدٕ گژھِ تِمَن بٔزِنۍ تہِ ٹھیٖک۔ کینٛہَن لیڈیٖزَن یا مَردَن چھِ آسان آیرن ڈِفِشَنسی، تَمہِ وجہ سۭتۍ تہِ چھِ بٕتھِس کرٛہنہِ ٹیٚچہِ پٮ۪وان یا کرٛہِنۍ داغ پٮ۪وان یا بٔزِنۍ نیران۔ وۄنۍ گوٚو، پھر بھی آزمٲیتو سُہ کرٛیٖم۔ اَمہِ علاوٕ پَزِ تۄہہِ دۄد تہٕ کھٔزٕر کھیٚنۍ، یعنی کہِ کھٔزٕر ترٛےٚ ترٛٲے کالے آبہٕ کَپَس منٛز تہٕ صُبحَس تام تھٲے تٔتھۍ منٛز تہٕ صُبحٲے کٔرۍ دۄدٕ کَپَس منٛز بویِل یہِ آبہٕ کَپ ہٮ۪تھ تہٕ پَتہٕ گژھِ سُہ دۄدٕ کَپ ہن چیٚنۍ تہٕ کھٔزٕر گژھن کھیٚنۍ۔ یَپٲرۍ کِنۍ تُلۍ مےٚ رُوانٛگنَن دٮ۪ل تہٕ وۄنۍ چھَس بہٕ یِم میشرٕ سۭتۍ میش کَران۔ اَمہِ پَتہٕ ترٛاوَکھ بہٕ یِم مِکسی منٛز تہٕ پیٖسَکھ بِلکُل زٲوِلۍ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن وِورَن یہِ کَتھ گوشہِ گُزار، یِم مےٚ یوٗٹیوٗبَس پٮ۪ٹھ سِکِن ڈِزیٖزو خٲطرٕ چھِ نُسخہٕ منٛگان۔ تِمَن پَزِ فیس بُک کِس میسنجرَس پٮ۪ٹھ تَمہِ سِکِن ڈِزیٖز ہُنٛد فوٹو سوزُن، تاکہِ بہٕ ہٮ۪کہٕ وٕچھِتھ کٔمِس کیٛاہ ڈِزیٖز چھِ، تِکیٛازِ سِکِن ڈِزیٖز چھِ مُختٔلِف آسان تہٕ اَمِکۍ وجوٗہات تہِ چھِ مُختٔلِف آسان۔ اَمہِ باپَتھ ہٮ۪کو نہٕ سارنٕے اَکُے نُسخہٕ دِتھ کینٛہہ، یِتھ کٔنۍ زَن یوٗرِک ایسڈ باپَتھ چھِ دِوان یا فیٹی لِورٕ باپَتھ چھِ دِوان۔ کینٛہہ وِورو چھِ فیٹی لِورٕ باپَتھ تہِ نُسخہٕ موٚنٛگمُت۔ مےٚ چھُ أزیُک تامَتھ فیٹی لِورٕ باپَتھ واریاہ نُسخہٕ ؤنۍمٕتۍ۔ وۄنۍ گوٚو، آز کَرٕ بہٕ تۄہہِ سۭتۍ بیٛاکھ اَکھ نُسخہٕ تہِ شِیَر۔ ییٚمِس تہِ فیٹی لِور آسہِ، تٔمِس پَزِ صُبحٲے دۄدٕ کپس منٛز لیٚدرِ چمچہٕ ترٛاوُن تہٕ بیٚیہِ میتھِ بیلیُک اکھ چمچہٕ ترٛاوُن، سُے کرُن بویِل تہٕ سُے ترٛیشن چیٚنۍ صُبحٲے صُبحٲے۔ اَمہِ علاوٕ یِم مےٚ باقٕے نُسخہٕ چھِ ؤنۍمٕتۍ، تِم تہِ کٔرۍتن دۄہس منٛز اکہِ اکہِ لٹہِ استعمال۔ ییٚتٮ۪ن کرٕ بہٕ گُزٲرِش تِمن زِ یِمو مےٚ نُسخہٕ چھِ مٔنٛگمٕتۍ، ویٖڈیو وٕچھزیو سِکِپ کرنہٕ ورٲے۔ یپٲرۍ لٔج مےٚ تٲو گَگَس، تَتھ منٛز ترٛٲو مےٚ تیٖلہٕ ہن تہٕ تیٖل گرم گٔژھتھٕے ترٛوو مےٚ اَتھ منٛز یہِ أدرَک تہٕ اَمہِ أدرَک علاوٕ ترٛاوٕ بہٕ اَتھ زِرِ چمچہٕ اَکھ۔ بیٚیہِ کَرٕ بہٕ اَتھ چِلی فلیکس اَکھ چمچہٕ تہِ ایڈ، وۄنۍ گوٚو سُہ چھُ اوپشنل۔ یِم ترٛٮ۪نوَے چیٖز کَروکھ اَصٕل پٲٹھۍ فرٛاے تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ ٹماٹر۔ یِم ٹماٹر تہِ چھِ بالکل اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ تہٕ ٲخرَس پٮ۪ٹھ چھِ یِمَن بیٚیہِ کینٛہہ چیٖز ایڈ کَرٕنۍ۔ یہِ ژیٚٹِنۍ چھِ سٮ۪ٹھٕے مَزٕدار گژھان۔ یہِ ژیٚٹِنۍ چھِ أسۍ رَژھِ ہنا رَژھِ ہنا بَتَس سۭتۍ تہِ کھٮ۪وان تہٕ وۄنۍ گوٚو یہِ چھِ یِوان موموزَن سۭتۍ تہِ کھٮ۪نہٕ، ژۄچہِ سۭتۍ تہِ کھٮ۪نہٕ۔ یہِ ٹماٹر ژیٚٹِنۍ چھِ تیٖژاہ مَزٕدار گژھان زِ اَتھ چھِ لۄکٕٹۍ کیو بٔڑۍ سٮ۪ٹھٕے پَسنٛد کَران۔ اس لیے چھِ مُختٔلِف لنچ باکس ویرایٹِیَن سۭتۍ بَچہِ یہِ لنچ باکسَس منٛز نِنۍ تہِ پَسنٛد کَران۔ یِم ٹماٹر کٔرۍ مےٚ نٮ۪صٕف فرٛاے تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ نوٗن ذٲیقہٕ مُطٲبِق۔ چوٗنٛکہِ اَتھ ٲسۍ بویِل کرنہٕ وِزِ مرژٕوانٛگن زٕ ترٛےٚ سۭتۍ ترٛاوٕنۍ، یِم گرٛایِنٛڈ کرنہٕ وِزِ اَتھ سۭتۍ چھِ یِوان گرٛایِنٛڈ کرنہٕ، تِکیٛازِ یہِ ژیٚٹِنۍ چھَنہٕ تیٚلہِ ٹِٹھ گژھان کِہیٖنۍ۔ تَمہِ کِنۍ تہِ چھِ اَتھ بَچہِ واریاہ پَسنٛد کران۔ وۄنۍ گوٚو، مےٚ کٔرۍ نہٕ اَمہِ موٗجوٗب اَتھ منٛز گۄڈٕنٮ۪تھٕے مرژٕوانٛگن ایڈ، یعنی کہِ بویِل کرنَس دوران، تِکیٛازِ مےٚ ٲس پننہِ مِزاز بناوٕنۍ ٹِٹھ ٹِٹھ یہِ ژیٚٹِنۍ، اس لیے ترٛاوٕ بہٕ وۄنۍ اَتھ پننہِ مِزاز مُطٲبِق مرژٕوانٛگن تہِ۔ اَمہِ علاوٕ چھُ مےٚ اَتھ وِنیگر تہٕ بیٚیہِ سویا ساس تہِ ایڈ کَرُن۔ دُعا باپتھ تہِ چھُ مےٚ واریاہو ویٖورو درخواست کوٚرمُت۔ کینٛہو طٲلبہِ علمو چھُ کومٮ۪نٛٹ کوٚرمُت زِ اَسہِ گژھِ کامیٲبی دیُن اللہ تعالیٰ۔ اللہ تعالیٰ دِیٖنو بٔڑ کامیٲبی تہٕ تُہۍ چھِو یَژھان تہِ زِ اَسہِ گژھِ فٔسٹ پوزِشَن یِنۍ۔ اللہ تعالیٰ کٔرِنو سارنٕے کامیاب، بیٚیہِ کٔرِنو رِزقُک تہٕ روزگارُک چارٕ۔ کینٛہو لیڈیٖزو چھُ ووٚنمُت زِ أسۍ چھِ بے اولاد، اَدٕ اللہ تعالیٰ کٔرۍتَنکھ اولاد عطا ییٚمہِ ماہِ مُبارکہٕ کہِ پاسہٕ۔ أکۍ ویٖورَن اوس مےٚ بار بار کومٮ۪نٛٹَس منٛز لیوٗکھمُت زِ اللہ تعالیٰ گوٚژھ مےٚ ہدایت کَرُن، میٛانہِ باپتھ کٔرۍتو دُعا۔ ضروٗر کَرِ تۄہہِ اللہ تعالیٰ ہدایت، تِکیٛازِ تُہۍ چھِو ہدایت ژھانٛڈان، یُس یہِ ژھانٛڈِ تٔمِس تہِ چھُ اللہ تعالیٰ عطا کَران۔ اللہ تعالیٰ کٔرِنۍ ییٚمہِ بابرکت رٮ۪تہٕ کہِ پاسہٕ تۄہہِ ہدایت، بیٚیہِ کٔرِنۍ اَسہِ سارنٕے کُلہِ عالمہٕ کٮ۪ن اِنسانَن ہدایت۔ یَپٲرۍ ہیٚتِن وۄنۍ ٹماٹر تہِ تیار گژھٕنۍ تہٕ بسم اللہ کٔرِتھ والہٕ بہٕ وۄنۍ تٲو گَگہٕ پٮ۪ٹھٕ بۄن۔ اَمہِ پَتہٕ کَرَکھ بہٕ یِم تھوڑا سا ٹھنٛڈٕ یِم ٹماٹر تہٕ بَروکھ أکِس بٲتلہِ ہِنٛدِ منٛز۔ سردی ہِنٛدِس موسمَس منٛز چھِ یہِ فرٛج نٮ۪برٕ یِوان تھاونہٕ۔ وۄنۍ گوٚو، اگر رٮ۪تہٕ کٲلِس منٛز بَناوو، تیٚلہِ ہٮ۪کو فرٛجَس منٛز تہِ تھٲوِتھ۔ وۄنۍ گوٚو، ییٚمِس ایلرجی آسہِ گژھان، نٔزٕل زُکام آسہِ زیادٕ گژھان، تٔمِس پَزِ نہٕ پَتہٕ فرٛجُک کھیوٚن کینٛہہ۔ پٔتمِس ویٖڈیوَس منٛز کٔر مےٚ تۄہہِ سۭتۍ ڈیٚمنہِ یَکھٕنۍ شِیر۔ تۄہہِ منٛزٕ ییٚمِس تہِ ڈیٚمنہِ یَکھٕنۍ پَسنٛد آسہِ تہٕ سُہ ریسِپی یَژھن ٹرٛاے کَرٕنۍ، تِم ہٮ۪کَن میٛانہِ چَنلہِ پٮ۪ٹھ تہٕ فیس بُک پیجَس پٮ۪ٹھ سُہ ریسِپی وٕچھِتھ۔ وۄنۍ وٕچھتو تُہۍ یہِ ٹماٹر ژیٚٹِنۍ کیٛاہ چھِ سُپیشَل پٲٹھۍ بٲتلہِ منٛز روزان تہٕ رَژھِ ہَن رَژھِ ہَن چھِ دۄہ دِش اِنسان کھٮ۪وان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍتون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتن چَنل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔